کالجہِ پرٛیشنُک دوا کھیٚوان اَتھ چھُنہٕ کانٛہہ زارٕے أسۍ چھِ بے نیاز أسۍ چھِ وۄنۍ گورمِنٹَس اپیٖل کَران اَسہِ کٔرۍتو خۄداے سٕنٛدِ طرفہٕ مَدَد أسۍ حظ چھِ وۄنۍ بے نیاز أسۍ کوٚت گژھو وَنٛدٕ روزُن اَسہِ حظ پیوٚو سَفر اَسہِ حظ روٗز سورُے وۄنۍ اَسہِ حظ اوس وۄنۍ بیٚنہِ خاندَر وۄنۍ روٗز سورُے اَسہِ أسۍ کوٚت گژھو وۄنۍ بیٚنہِ وَنٛدٕ روزُن اَسہِ حظ چھِ یہِ پوپ تہِ یہِ تہِ حظ چھِ اَسہِ پوپ اَسہِ حظ کَران خاندرُک سَتھ اَسہِ حظ اوس أمِس کورِ خاندَر اَسہِ حظ اوس أمِس جادَس نۄشَن ہُنٛد جادَس کورٮ۪ن ہُنٛد جادَس سورُے مۄکلیو أسۍ حظ چھِ گورمٮ۪نٛٹَس کَران أپیٖل دَپان چھَس خۄداے سٕنٛدِ خٲطرٕ کَرٕ تَس مَدَد اَسہِ چھُنہٕ سہلٕے اَسہِ چھِ لۄکٕٹۍ لۄکٕٹۍ بَچہِ أسۍ چھِ غریٖب اَسہِ چھِ غریٖب طبقہٕ خۄداے سٕنٛدِ خٲطرٕ کَرٕ تَس مَدَد یہِ چھَنہٕ پَیی پَدٕے ترٛےٚ گَرٕ دٔدۍ ییٚتہِ باقٕے بَچے مگر ترٛےٚ گَرٕ دٔدۍ مےٚ چھِ زٲمہٕ ترٛےٚ مےٚ چھےٚ ہَش بیٚیہِ چھُم خاندار بیٚیہِ بیٛاکھ زام تٔمِس وٲتۍ ؤری بٮ۪مار تٔمِس کٔرِو شےٚ آپریشَن سۄ ٲس یِتھَے پٲٹھۍ أنۍ اَسہِ راتھٕے ہَسپَتال پٮ۪ٹھ مگر روٗد بَچُن اَسہِ کِہیٖنۍ ہیٚرِم پور دوٚپ سورُے اوس سون اوس جاداد اوس سُہ مۄکلیو سورُے سورُے یہِ چھُ بیسار روٗن موٚزوٗر چھَس پانہٕ کَران أکیٛاہ یِمَن ہَمسایَن ہِنٛدۍ گَرٕ وٲلۍ چھَس کَران بیٚچھان چھَس اَدٕ چھِ أسۍ یَتھ گَرَس رَنان تہٕ کھٮ۪وان چھِ اَتھ چھُے نہٕ خۄدا أسۍ کِہیٖنۍ نہٕ أسۍ چھِ یہِ سفید پوش وۄنۍ کٔرۍتو گورمٮ۪نٛٹَس یہِ خۄداے سٕنٛدِ طرفہٕ اَسہِ کٔرۍتو مَدتہٕ رَژھا اَسہِ کٔرۍتو کینٛہہ مَدتہٕ رَژھا اَسہِ دیٖتو سہر کینٛہہ أسۍ بیٚہمو نَتہٕ وَتہِ پٮ۪ٹھ ٹٮ۪نٛٹ دِتھ سہرٕکۍ سہر سورُے حظ یہِ ہیٚرِ اوس اَسہِ سُہ چھُ اَسہِ سورُے مۄکلیو اَسہِ اوس جاداد سون ترٛام کیٛاہ اوس سُہ مۄکلیو سورُے پَلو ٹرٛام سُہ سورُے اَسہِ اوس زٲم خاندَر تٔمۍ سُنٛد سورُے